یم سٲنۍ بزرگ چھِ لۄکٹٮ۪ن آسہِ زیادٕ خبر آز برونٛٹھ 30-40 ؤری ٲسۍ ییٚتہِ دارُل علوٗم کٔشیٖر منٛز خال کاکھا مدرسہ بیٚیہِ یوٗت وسیع دارُل علوٗم ٲسۍ نہٕ آز چھا تۄہہِ گلی گلی مدرسہٕ کٔشیٖر پرٛٮ۪تھ کُنہِ ڈِسٹرکَس اَندر مُفتیانہِ کِرام علامہ کِرام اور دارُل علوٗمَن ہِنٛز وَتھ اَتھ صحیح چھا یہِ چھِ واریاہ رٕژ کَتھ اور یِمن دارُل علوٗمَن پٮ۪ٹھ کُس چھُ خرچاوان کٲشُر مُسلمان چھُ عام کَتھ اَتھ منٛز چھِ پنٛنہِ کُنہِ طٔریٖقہٕ گوٚو کٲشرِس منٛز چھُ یہِ جذبہٕ وٕنیُک تامَتھ کہِ ہے یِم دارُل علوٗم ہسا چھِ سانہِ مُستقبلٕچ حِفاظت اَسہِ ہسا چھُ اِسلام ییٚتہِ زِندٕ تھاوُن اس لیے گژھن دارُل علوٗم ییٚتہِ قٲیِم گژھُن ہے بہت اچھی بات یہِ چھِ عوٲمی کَتھ عوٲمی جذبہٕ اَسہِ ہسا چھِ پَنٕنٮ۪ن بَچن ہِنٛدِس مُستقبلَس حِفاظت کَرٕنۍ اس لیے گژھن دارُل علوٗم ییٚتہِ قٲیِم گژھُن ساسہٕ بٔدۍ بَچہِ چھِ دارُل علوٗمَن پَران پَران ساسہٕ بٔدۍ پَنٕنہِ کُس چھُ کَران کٲشُر مُسلمان کانٛہہ ایٖمانٕے چھُنہ أمِس پَتہٕ کَنہِ ہے یہِ چھُ پَنٕنۍ کَمٲے دِوان دارُل علوٗم یہِ چھِ اَکھ اَمہِ پَتہٕ چھُ بیٛاکھ طبقہٕ سُہ چھُ محدوٗد طبقہٕ یُس یِتھ مَدیت کِس زَمانَس اَندَر پَنٕنٮ۪ن بَچَن مَدیتُک زَمانہٕ ہے اَمہِ پَتہٕ چھُ پَنٕنِس اولادَس تُلان یہِ چھُ کَران دارُل علوٗمَس حوالہٕ کیٛازِ أمِس چھِ پاے کانٛہہ نوکری میلنہِ دُنیاہی طور یَژھان أمِس چھُنہٕ کانٛہہ فیوٗچَر مُستقبَلَس کانٛہہ کُچھ نہٕ ایٖمانٕے چھِ أمِس کَرناوان کہِ ہے یہِ پَنُن بَچہِ سوزُن دارُل علوٗمَس اَندَر تاکہِ یہِ ہیٚچھِ اِسلام اور اَمہِ پَتہٕ واتنایہِ معاشرَس یہِ بہت اچھی بات مگر سوال چھُ سوسایٹی زَبردست سُہ گوٚو کہِ یی دارُل علوٗم ییٚتہِ ساسہٕ بٔدۍ سٹوٗڈَنٛٹ پَران چھِ ساسہٕ بٔدۍ درٛاے پٔرِتھ مگر مٲدانَس منٛز چھِنہٕ أسۍ کارکردگی وٕچھان مطلب اثرات چھِنہٕ أسۍ تیٖتۍ وٕچھان نہ ییٚتہِ ییٖتۍ ہَتَن اَندَر بٔڑۍ بٔڑۍ دارُل علوٗم آسان بہٕ ما چھُس کٕہٕنۍ دارُل علوٗمَس کَتھ کَران ناو چھُنہٕ مےٚ أسۍ چھِ جَنرَل اَکھ کَتھ کَران یَتھ منٛز بہٕ تہِ آسہٕ یَتھ منٛز تُہۍ تہِ ٲسِو نہ چھِ أسۍ کٲنٛسہِ مُختلِف سُنٛد ناو ہیٚوان یہِ چھِ اَکھ عموٗمی کَتھ أسۍ کیٛازِ چھِنہٕ یِمَن دارُل علوٗمَن ہُنٛد سَمَر پَنٕنہِ سوسایٹی منٛز وٕنکٮ۪ن وٕچھان اور یُس میون تجزیہ چھُ سُہ چھُ اَکھ یُس أسۍ یہِ پونٛسہٕ خرچاوان چھِ دارُل علوٗم قٲیِم کَران چھِ پَنٕنٮ۪ن بَچَن زیرِ تعلیٖم اَتہِ تھاوان چھِ 5 ؤرۍ 7 ؤرۍ 8 ؤرۍ ہُنٛد سیلبَس چھُ اَڑٮ۪ن یِمَن 8 ؤرۍ چھُ فوکَس یِوان أمِس بَچَس پٮ۪ٹھ کیونکہِ أمِس چھُ ذہن صاف یہِ چھُ اَکھ خام اَکھ مِٹیٖریَلا اَسہِ أمِس دِوان محتمی منٛز دارُل علوٗمَس ہَتھ حظ 8 ؤرۍ کوٚر مےٚ حوالہٕ یہِ بَناوُن عٲلِم یہِ بَنہِ ترجمان اِسلام دیٖنٕچ طرفہٕ لیکِن بَدِ قٕسمَتہِ حِسابہٕ یِمَن 8 ؤرۍ اَتھ دارُل علوٗمَس منٛز یہِ آسان چھُ أمِس چھُ اَتہِ ذہن یِوان بَننہٕ ژےٚ چھُے نہٕ اِسلامُک ترجمان بَنان ژےٚ چھُے مَسلَکُک ترجمان صحیح چھا بہٕ کَتھ مَسلَکَس سۭتۍ چھُکھ ژےٚ چھُے أتھۍ مَسلَکَس فالو کَران بہٕ کٔمِس اِمامَس چھُ تقلیٖد کَران ژےٚ چھے یِہوٚے تقلیٖدی ذہنسٕے برونٛٹھ پَکناوان أمِس چھُنہٕ یِمَن 8 ؤرۍ نِوان وۄنۍ اَمہِ کھولہٕ منٛز نیتہٕ نٮ۪بر بٔلکہِ ژٕ وَن تہٕ اِسلامُک ترجمان یہِ چھُ ساروی کھۄتہٕ بوٚڑ مَسلہٕ اَسہِ کہِ یَتھ چیٖزَس پٮ۪ٹھ أسۍ پانہٕ رۄپَے خرچاوان چھِ اور اَلولاد چھِنہٕ تِمَن پَنُن ہسا یہِ پیش تھاوان وہاں سے نِکل کر اِسلام کا نہیں بٔلکہِ دارُل علوٗم کا یا مَسلَکو کا ترجمان بَنٛد کر نِکلتا چھُ مَسلہٕ